ییٚمہِ ساتہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، یِم چھِ ولادت لبان ماہِ شعبانس منٛز۔ 4 ہجری، ژوٗرمہِ ہجری اندر چھِ یِم ولادت لبان، چھِ یِم تولد سپدان۔ مگر ولادت گژھنہٕ برونٛہہ، تولد سپدنہٕ برونٛہہ چھِ حضرت ام الفضل رضی اللہ تعالیٰ عنہا یِوان۔ یہِ چھِ بامبر ہٕنٛز آسان، یہِ چھِ آسان سٮ۪ٹھاہ بامبریمٕژ۔ أتھۍ حالتس اندر چھِ یِوان اَکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَکہِ دۄہ صُبحٲے چھِ یِوان در دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یہِ چھِ آسان سٮ۪ٹھاہ بامبریمٕژ۔ فرماوان، عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، ام الفضل کۄس ٲس؟ حضرت ام الفضل ٲس حضرت عباس رضی اللہ تعالیٰ سُنٛد گھر واجِنۍ، حضرت ابن عباس سٕنٛز موج، حضرت ابن عباس سٕنٛز والدہ، حضرت عباس سٕنٛز گھر واجِنۍ تہٕ نبی رحمت صلی اللہ علیہ وسلم ہٕنٛز بیٚچھِنۍ۔ فرماوان، یِہوٚے آے اَکہِ دۄہ صُبحٲے در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کرُن، اے میانہِ ٹاٹھہِ محبوب، مےٚ حض وُچھ از راتس سٮ۪ٹھاہ خطرناک خواب، سٮ۪ٹھاہ بُرٕ خواب وُچھُم از راتس۔ فرماوان، نبی پاکن فرمونس، اے ام الفضل، کیٛاہ خواب وُچھُتھ؟ خواب پنُن کر بیان۔ فرماوان، أمۍ لوگ خواب پنُن بیان کرُن۔ عرض کوٚرُن، میانہِ محبوب، مےٚ وُچھ از راتس اندر خواب۔ خوابس منٛز وُچھُم تُہنٛدِ جسمہٕ مبارکُک اکھ حصہٕ، تۄہہِ حض یِوان جسمہٕ مبارکس اکھ حصہٕ ژٹنہٕ، اکھ حصہٕ یِوان جدا کرنہٕ تُہنٛدِ جسمہٕ مبارکس، یِہوٚے یِوان میانہِ کھۄرِ منٛز ترٛاونہٕ، یا رسول اللہ۔ یہِ حض چھُ سٮ۪ٹھاہ کھوژوُن خواب۔ فرماوان، نبی پاکن فرمونس، اے ام الفضل، اے میٲنۍ چاچی، یہِ نَے چھُنہٕ بُرٕ خواب، یہِ چھُ سٮ۪ٹھاہ اصل خواب، یہِ چھُ سٮ۪ٹھاہ اصل خواب۔ فرماوان، کیٛاہ حض خواب چھُ، اَمیُک تعبیٖر کٔرِو نا بیان۔ فرماوان، بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلمن اَمیُک تعبیٖر۔ فرماوان، اے میٲنۍ چاچی، اے میٲنۍ چاچی، گۄبہِ کھۄرٕ چھِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، میٲنۍ دختر فاطمہ زہرا چھِ گۄبہِ کھۄرٕ، عنقریب سوزٮ۪س اللہ تعالیٰ نیٚچوٗ، اولادِ نرینہ کرٮ۪س عطا۔ اللہ اکبر۔ فرماوان، یہِ چھُنہٕ کٲنٛسے پتہ۔ سورہ مریمس اندر فرماوان رب العالمین، یہِ چھُنہٕ کٲنٛسے پتہ، کٲنٛسہِ شِکمس منٛز چھُ نیٚچوٗ تہٕ کٲنٛسہِ شِکمس منٛز چھُ کوٗر۔ یہِ علم چھُ زانان ذاتِ ذوالجلال حضرت اللہ۔ مگر نبی پاک صلی اللہ علیہ وسلم فرماوان، حسین سٕنٛز ولادت گژھنہٕ برونٛہہ فرماوان، فاطمہ سوزِ اللہ تعالیٰ اولادِ نرینہ۔ تٔمِس سوزِ اولادِ نرینہ، کوٗر آسہِ نہٕ کِہیٖنۍ، بلکہِ آسہِ نیٚچوٗ۔ رب کیٛاہ فرماوان؟ کٔمِس زیٚوِ نیٚچوٗ؟ شِکمس منٛز کیٛاہ چھُ پلان؟ نیٚچوٗ چھا، کوٗر چھا، یہِ چھُنہٕ زانان، یہِ چھُ زانان ذاتِ ذوالجلال حضرت۔ مگر از تہِ چھِ مِشیٖنہٕ تِم اَسہِ وٕنکٮ۪ن ماڈٲرٕن دورس اندر، وٕنہِ تِم تہِ چھِ اَسہِ برونٛٹھٕے دِوان ہٲوِتھ۔ ماجہِ ہٕنٛدِس شِکمس منٛز چھا کوٗر کِنہٕ نیٚچوٗ؟ وۄنۍ کیٛاہ کرو؟ اتھ مسلس کیٛاہ کرو وۄنۍ، ہا؟ اتھ کرٕ نہٕ بہٕ زیادٕ، اوکُن گژھِ نہٕ موضوع زیادٕ، کیٛازِ موضوع چھُ بدل۔ بہرحال، یہِ کینٛژھا ربن یوٚژھ تہِ کوٚرُن عطا علم جناب محمد عربی صلی اللہ علیہ وسلمس۔ دِنہٕ وول چھُ خدا، رٹن وول چھُ محمد رسول اللہ۔ ژےٚ تہٕ مےٚ کیٛازِ وۄنۍ ٹرٛکر لاگٕنۍ؟ أسۍ کیٛازِ لاگو ٹرٛکر؟ نہ سا نبی صٲبس اوس نہٕ یہِ تہِ پتہٕے، ہۄتہِ ٲسٕس نہٕ پتہٕے، یہِ تہِ، تہٕ ژٕ کُس گوٚو؟ رۄب چھُ دِوان، نبیَس چھُ دِوان۔ رۄب دپان مےٚ دیُت، نبی دپان مےٚ روٚٹ۔ نہ چھے ژےٚ پتہ، نہ چھُ مےٚ پتہ۔ رۄبن یہِ کینٛژھا یوٚژھ، تہِ کوٚرُن پننِس محبوبس عطا۔ ٹھیٖک چھا؟ بہرحال، فرماوان ام الفضل رضی اللہ تعالیٰ عنہ، اے میٲنۍ چاچی، بامبرُن چھُنہٕ کینٛہہ، گھبراوُن چھُنہٕ کینٛہہ، عنقریب زیٚوِ فاطمہ رضی اللہ تعالیٰ عنہس اولادِ نرینہ، سُہ آسہِ واقعی سانہِ جسمُک حصہٕ۔ سُہ آسہِ واقعی سانہِ جسمُک حصہٕ۔ اور ژٕ روز خۄش، ییٚلہِ سُہ زیٚوِ، ییٚلہِ سُہ تولد سپدِ، گۄڈٕ یی ترٛاونہٕ چانے کۄچھِ منٛز۔ سبحان اللہ۔ اللہ، بہٕ کرٕ سوال میانیو عزیزو، یہِ کٔمِس چھُ پتہ؟ یہِ کٔمِس چھُ پتہ؟ اگر بہٕ وَنہٕ کٲنٛسہِ، پننہِ مگر تِم سوٗزاوُن گۄڈٕ چانے کھۄنہِ منٛز۔ بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے، کیٛازِ مےٚ چھَنہٕ پتہٕے۔ یُس یہِ برٛونٛہہ کنہِ چھُ، ییٚمِس بہٕ یہِ ونان چھُس، خبر زِندٕ آسیا تَمہِ دۄہ کِنہٕ۔ چھُنہ؟ مگر نبی پاک صلی اللہ علیہ وسلم چھُ فرماوان، اے ام الفضل، ژےٚ چھُے گارنٹی دِوان محمد رسول اللہ، یُتھ کال حسین دُنیاہس یی، ژےٚ چھُے نہٕ تیُتھ کال انتقال کرُن۔ ژٕ آسکھ تَمہِ دۄہ زِندٕ، گۄڈٕنیتھٕے ترٛاونہٕ چانے کھۄنہِ منٛز۔ تۄہہِ چھُو کتھ وُنہِ فِکرِ تران؟ گوٚو ام الفضلس تہِ گوٚو پننہِ جایہِ یقیٖن، حسین رضی اللہ تعالیٰ عنہ یُتھ کال نہٕ دُنیاہس یی، تیُتھ کال چھُنہٕ مےٚ دُنیا منٛز نیرُن کینٛہہ، تِکیٛازِ گۄڈٕنیتھٕے حسین ترٛاونہٕ سانے کھۄنہِ منٛز۔ أمِس میلہِ نا أکِس ساتہٕ، تیُتھ کال ما آسہِ ہے یہِ روزان پننہِ جایہِ؟ خبر وٕنکٮ۪ن چھَس، پگاہ آسا، ہاں؟ خبر 5 مِنٹہِ بعد یا مِنٹہٕ بعد آسا، مگر مےٚ باسان اَمہِ ساتہٕ آسہِ یہِ بے فِکر روٗزمٕژ۔ تیُتھ کال، یُتھ کال حسین یی، تیُتھ کال چھُنہٕ ام الفضلس دُنیا منٛز نیرُن۔ تِکیٛازِ نبی صٲبن دِژٕس گارنٹی، گۄڈٕنیتھٕے ترٛاونہٕ حسین چانے کھۄنہِ منٛز۔ اللہ اکبر کبیرا۔ فرماوان، ییٚلہِ وۄنۍ سُہ وقت ووت، ییٚلہِ وۄنۍ سۄ گٔر وٲژ، ییٚلہِ وۄنۍ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہ سُنٛد، ییٚلہِ أمِس اللہ تعالیٰ ہن اولاد کوٚر عطا سیدنا امام حسین، ییٚلہِ حسین علیہ الصلوۃ والسلام ربن عطا کوٚرنس، فرماوان، واقعی آو سُہ گۄڈٕ میانے کھۄنہِ منٛز ترٛاونہٕ، یہِ چھُ ام الفضل کران بیان۔ گۄڈٕنیتھ آو سُہ میانے کھۄنہِ منٛز ترٛاونہٕ۔ فرمان، امہِ پتہٕ تُل مےٚ، مےٚ واتنوو در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان نبی پاک صلی اللہ علیہ وسلم روٚٹ کھۄنہِ منٛز پنُن یہِ حسین رضی اللہ تعالیٰ عنہ۔ فرماوان بوسہٕ دِتنس اور سۭتۍ فرماوُن، اے ام الفضل، أمِس گژھِ ناو تھاوُن حسین۔ یہِ اوس اصلی آسمٲنی ناو۔ یہِ اوس ہیٚرے آمُت یہِ ناو۔ أمِس چھُ ناو، أمۍ ناو تھاونہٕ برونٛہہ فرماوان، دٔچھنِس گوشے مبارکس منٛز آیہِ بانگ پرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہس، کھوورِس گوشے مبارکس منٛز آیہِ اقامت پرنہٕ، دٔچھنِس کنس منٛز بانگ، کھوورِس منٛز تکبیر، اقامت۔ فرماوان، امہِ پتہٕ ترٛوو نبی پاک صلی اللہ علیہ وسلمو پنُن زبانِ مبارک سیدنا امام حسین سٕنٛدِس دہنہِ مبارکس۔ فرماوان، امہِ پتہٕ آو ناو تھاونہٕ، اے ام الفضل، أمِس گژھِ ناو یُن تھاونہٕ حسین۔ اور آو أمِس ناو تہِ کرنہٕ۔ منٛزٕ چھُ کینٛہہ ٹایم گژھان، نبی پاک صلی اللہ علیہ وسلم چھُ اکھ پنُن فرزند حضرت ابراہیم رضی اللہ تعالیٰ عنہ تہٕ حضرت سیدنا امام حسین، یِم دۄشوے چھِ پننہِ کھۄنہِ منٛز۔ کھۄنہِ منٛز کٔمِس؟ رسول اللہ۔ دۄشوٕنی سۭتۍ چھُ، دۄشوے چھِ گِنٛدان۔ دۄشوٕنی کُن وٕچھِتھ چھِ مسکراہٹ کران محمد رسول اللہ۔ حضرت ابراہیم چھُ پنُن اولاد رسول اللہ صلی اللہ علیہ وسلم۔ سیدنا امام حسین چھُ نواسہ، یعنی کورِ ہُنٛد اولاد۔ دۄشوٕے ییٚلہِ کھۄنہِ منٛز چھِ نبی پاک سٕنٛدِس کۄچھِ مبارکہِ اندر، فرماوان، تامَتھ آو سیدنا جبریل علیہ السلام۔ عرض کوٚرُن، یا رسول اللہ، یِم زٕ نہ حض ہٮ۪کن نہٕ روٗزِتھ تۄہہِ نِش یِکوَٹہٕ کینٛہہ، یا رسول اللہ۔ یِم دۄشوَے ہٮ۪کن نہٕ یِکوَٹہٕ تۄہہِ نِش روٗزِتھ۔ تۄہہِ حض دیُت رۄبن اختیار۔ دۄیو منٛز چھُو تۄہہِ اکھ رَٹُن، اکھ چھُو تۄہہِ واپس۔ اللہ۔ دۄیو منٛز چھُ اکھ رَٹُن تۄہہِ پانس نِش۔ زٕ ہٮ۪کن نہٕ یِکوَٹہٕ روٗزِتھ۔ فرماوان، جبریل چھُ عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، اختیار دیُت تۄہہِ رۄبن، تُہۍ کٔرِوُن پسند، کُس تھٲیوُن تُہۍ پانس نِش، کُس دیٖوُن رۄبس واپس۔ اگر ابراہیم رٔٹِوُن پانس نِش، سُہ چھُ واقعی تۄہہِ پنُن اولاد، تیٚلہِ چھُ رۄب یژھان حسین نِمن بہٕ واپس۔ اگر حسینٕے پانس نِش رٔٹِوُن، تیٚلہِ چھُ رۄب یژھان ابراہیم علیہ السلام، ابراہیم رضی اللہ تعالیٰ عنہ دِیِن واپس۔ فرماوان نبی پاک صلی اللہ علیہ وسلمن کوٚر تھوڑا ٹھہرے، امہِ پتن کوٚرُکھ خیال۔ فرماوان نبی پاک صلی اللہ علیہ وسلم فرماوان پننہِ جایہِ سونٛچان کہ اگر بہٕ ابراہیم علیہ السلام پانس نِش رٹن، پنُن اولادی پانس نِش رٹن اور یہِ دِمن رۄبس واپس، یہِ غم چھُ اکھ مےٚ تہِ، بیٚیہِ چھُ حضرت علی کرم اللہ تعالیٰ وجہ الکریمس، بیٚیہِ چھُ امہِ ہٕنٛدِ مرنُک غم بیٚیہِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہس۔ پنُن غم کرٕ ہا بہٕ برداشت، مگر یِہُنٛد غم کرٕ نہٕ بہٕ برداشت۔ اور یُس وۄنۍ ابراہیم، یُس مےٚ پنُن اولاد چھُ، اگر أمِس تہِ رۄب واپس، زیادٕ غم آسہِ مے، ہُمن تہِ آسہِ، مگر زیادٕ غم آسہِ۔ فرماوُن، واپس فرماوُن جبریٖلس، اے جبریٖل، ییٚلہِ رۄب چھُ یی یژھان، تیٚلہِ کر سانہِ طرفہٕ عرض۔ فرماوُس، نبی چھُ فرمان، نبی چھُ عرض کران، چٲنِس دربارس اندر عرض گزار۔ اگر تۄہہِ واقعی اختیار دیُتوٕ، دۄیو منٛز کٔرِوُن اکھ پسند، دۄیو منٛز کٔرِوُن اکھ چوٗز، تیٚلہِ چھُسن بہٕ پسند کران حسین رضی اللہ تعالیٰ عنہ، تِکیازِ أہنٛدِس زینس پٮ۪ٹھ چھِ خوشی گٔمٕژ فاطمہ زہرا۔ حضرت علی کرم اللہ تعالیٰ وجہ الکریمن، أہنٛدِس زینس پٮ۪ٹھ چھِ خوشی گٔمٕژ جناب محمد عربی۔ تیٚلہِ نِوُن ابراہیم بیٚیہِ واپس۔ گوٚو حسین رضی اللہ تعالیٰ عنہ یوٗتاہ پسند، یوٗتاہ محبت کران سیدنا رسول اللہ صلی اللہ علیہ وسلم حسین علیہ السلامس سۭتۍ کہ پنُن اولاد تہِ کوٚرُن، پنُن اولاد سٕنٛز جدٲیی کٔرٕن برداشت، مگر حسین سٕنٛز جدٲیی کٔرٕن نہٕ برداشت۔ یہِ چھُ مقام حسین علیہ السلامس۔